إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا إن كثيرا من الأحبار والرهبان، إن كثيرا من الأحبار والرهبان ليأكلون أموال الناس بالباطل ويصدون عن سبيل الله، والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم انصرنا فإنك خير الناصرين. اللهم ارزقنا فإنك خير الرازقين. اللهم اهدنا واهد أولادنا. اللهم ارحمنا وارحم أحوالنا. اللهم احفظنا واحفظ إيماننا. يا ودود يا ذا العرش المجيد، ويا فعال لما يريد، يا مغيث أغثنا، يا مغيث أغثنا، يا شافي الأمراض اشف أمراضنا، يا شافي الأمراض اشف أمراض الحاضرين الغائبين، يا حلال المشكلات حل كل مشكلاتنا. اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. يا مقلب القلوب، ثبت قلوبنا على دينك. يا مقلب القلوب، ثبت قلوبنا على صراطك. يا مقلب القلوب، ثبت قلوبنا على طاعتك. يا حي يا قيوم، برحمتك نستغيث. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. حمد و ثنا، تعریف، تحمید، تقدیس تس معبودِ برحقس، یُس کائناتُک لا شریک خالق، مالک، رزق رسان، مشکل کشا تہٕ فریاد رس، تمام مخلوقاتن رزق سوزن وول، تمام کائناتس کنٹرول کرن وول، نگرٲنی کرن وول، چھُس نہٕ کانٛہہ شریٖک یہِ کائنات بناونس اندر، کائناتُک انتظام چلاونس اندر، مدبراً بلا وزیر، تیُتھ کارساز ییٚمِس نہٕ کٲنٛسہِ مشیرٕ سٕنٛز ضروٗرت، مشورٕ دِنہٕ وٲلۍ سٕنٛز ضروٗرت۔ منزہ تہٕ پاک حضرت اللہ جل جلالہ تِمو شرکاہو نِش، تِمو نام نہاد شریٖکو نِش، یِم تسٕنٛدۍ کینٛہہ بندٕ ٹھہراوان چھِ رب العالمینس ادیا انبیاء کرامن اندر، صحابہ کبارن یا بزرگانِ دینن تہٕ اولیاء کاملینن اندر۔ بیزار چھُ رب العالمین تتھ، اور انکار کرن تِم تہِ سورہ توبہ کہِ حوالہٕ، یِم ٹھہراونہٕ چھِ یِوان کُنہِ معاملس اندر، کُنہِ صفتس اندر شریٖک رب العالمینس۔ قیامت کہِ دۄہ کرن تِم تہِ انکار اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ اسہِ چھُنہٕ یِمن ووٚنمُت أسۍ کیٛاہ چھِ اللہ تعالیٰ سٕنٛدِس کُنہِ صفتس اندر شریٖک یا کیٛاہ چھِ تسٕنٛدۍ مشیر۔ حضرات انبیاء کرام علیہم الصلوۃ والسلام کٔرۍ مبعوث رب العالمینن پنُن یہِ توحید سمجھاونہٕ خٲطرٕ، لوٗکن بندگی کُن دعوت دِنہٕ خٲطرٕ، بندگی ہٕنٛدۍ آداب، حقوق اللہ، اللہ تعالیٰ سٕنٛدۍ حقوق، ذمہٕ دٲری، حقوق العباد، بندن یِم پانہٕ وٲنۍ ذمہٕ دٲری، یہِ سورُے کوٚر بیان بالعموم انبیاء کرامو۔ اور یہِ گوٚو مکمل تمہِ ساتہٕ ییٚلہِ دُنیاہس اندر بعثت پتہٕ نبوتُک اعلان سپُد تہٕ دُنیا منٛز تشریف نیوٗ حضرت رسول کریمن صلی اللہ تعالیٰ علیہ وسلم۔ سورہ حدید، اللہ تعالیٰ اتھ اندر کران بیان، وَلَقَدْ أَرْسَلْنَا رُسُلَنَا بِالْبَيِّنَاتِ۔ اسہِ سوٗزۍ، اسہِ کٔرۍ مبعوث پنٕنۍ رسول بالبینات، دلٲیلو سان، دلیل ہٮ۪تھ، بالبینات، روشن دلیل ہٮ۪تھ کٔرۍ مبعوث پنٕنۍ رسول، پیغمبر، ہدایت ہٮ۪تھ سوٗزۍ یِم، نشٲنی دِژکھ۔ وَأَنزَلْنَا مَعَهُمُ الْكِتَابَ وَالْمِيزَانَ۔ یِمو منٛز کرِ اڑٮ۪ن کتاب نٲزِل۔ کتاب آیہِ نٲزِل کرنہٕ، زبور، تورات، انجیل، قرآن، صحائف، صحائف ابراہیم، موسیٰ۔ یِمن کرِ کتاب نٲزِل، والمیزان، بیٚیہِ ووٚنُکھ، عدل و انصاف کٔرۍزیو قٲیِم۔ سارنٕے انبیاء کرامن آو یہِ وننہٕ، عدل و انصاف کٔرۍزیو قٲیِم، ہیٚچھنٲوۍزیوکھ لوٗکھ۔ لیقوموا الناس بالقسط، تاکہِ لوٗکھ سمجھن تہٕ ہیٚچھن پانہٕ وٲنۍ انصاف کرُن، انصافس پٮ۪ٹھ روزن قٲیِم۔ یِہوٚے چھُ وجہ زِ 1 لچھ، 2 لچھ، 24,000، 44,000، کانٛہہ تہِ تعداد، یِم تہِ حضرات انبیاء کرام مختلف اقوامن، مختلف علاقن کُن مبعوث سپٕدۍ اور یِمن سارنٕے ہٕنٛدِس اختتامس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ مگر کتھ ٲس اکٲے، پروگرام اوس اکوے، منشور اوس اکوے۔ ہاں، نافذ کرنس اندر ٲسۍ طریقہٕ الگ الگ، مگر بنیٲدی کتھ ٲس سارنٕے انبیاء کرامن ہٕنٛز کُنی۔ سورہ اعراف، اللہ تعالیٰ کرن بیان، ان ربکم اللہ الذی، بے شک چھُ تُہُنٛد رب العالمین سُے ییٚمۍ خلق السماوات والارض، آسمان کٔرۍ پٲدٕ، زٔمیٖن کٔرِن پٲدٕ، فی ستۃ ایام، 6 دۄہن اندر۔ سٔتِم گوٚو جمعہ۔ فی ستۃ ایام، 6 دۄہن اندر۔ ثم استوی علی العرش، پتہٕ روٚٹُن جایہِ قرار عرش مجیدس پٮ۪ٹھ۔ جایہِ قرار روٚٹُن عرش مجیدس پٮ۪ٹھ۔ اوٚتتھ تام تہِ اوس عرشٕچ حیثیت اکھ، یُس قرار اوس آبس پٮ۪ٹھ، تمہِ کُے، تٔتھۍ پٮ۪ٹھ چھُ ییٚمہِ کائناتُک قرار۔ مستقل قرار روٚٹ رب العالمینن عرش مجیدس پٮ۪ٹھ۔ البتہ پننہِ علمہٕ سۭتۍ سُہ کائنات کِس چپس چپس باخبر تہٕ واتوُن۔ پننہِ علمہٕ سۭتۍ کائنات کِس چپس چپس اندر کیٛاہ سپدن، کیٛاہ سپدِ، یہِ سورُے علم بذات پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ بیٚیِس جایہِ سورہ حجس اندر رب العالمین فرماوان، ان اللہ یفعل ما یشاء۔ بے شک رب العالمین تہِ انجام انن، تہِ ہٮ۪کن کٔرِتھ، ما یشاء، یہِ تٔمِس خۄش گژھن۔ کوتاہ آسان چھُ یہِ قرآن مجید، ییٚلہِ اتھ کُن توجہ کرِ انسان، معنی امیُک وٕچھ۔ ان اللہ، بے شک رب العالمین، یفعل، کرن سۄ کٲم، ہٮ۪کن سۄ کٔرِتھ کٲم، ما یشاء، یہِ خۄش چھُس گژھان، کٲنٛسہِ پرٛژھنہٕ بغٲر، کٲنٛسہِ کٲرۍگرس، انجینرس، مشیرس مشورٕ ہینہٕ بغٲر۔ بیٚیِس جایہِ سورہ یاسینس اندر، انما امرہ اذا اراد شیئا ان یقول لہ کن فیکون۔ اللہ تعالیٰ سُنٛد فٲصلہٕ، اللہ تعالیٰ سُنٛد یژھُن، خۄش گژھٮ۪س کانٛہہ چیٖز، بڑِ کھۄتہٕ بوٚڑ یا لۄکٹہِ کھۄتہٕ لۄکُٹ، کائناتس اندر پٲدٕ کرُن، حُکمٕے یوت چھُس کرُن، میٹیریل چھُس نہٕ سۄمبراوُن، کٲرۍگر چھِس نہٕ انٕنۍ، مشیر چھِس نہٕ انٕنۍ، انجینرن چھُس نہٕ مشورٕ ہیوٚن۔ ادٕ کیٛاہ؟ کن فیکون۔ تہنٛدِ منشا مطابق، تہنٛدِ ارادٕ مطابق یہِ چیٖز سپدِن، سُہ چھُ قٲیِم سپدان أمسٕے رب العالمینس کُن بے شمار تعریف و تحمید، ییٚمۍ سانہِ آرام خٲطرٕ، وجعلنا لیلکم سباتا، ییٚمۍ سانہِ آرام خٲطرٕ راتھ بنٲو آرام خٲطرٕ۔ اوے چھُ حدیث مبارکس اندر آمُت، ہفتن پتہٕ گژھِ نہٕ زیادس کالس فضوٗل بِہُن کینٛہہ۔ ہاں، کُنہِ ساتہٕ ہیٚکہِ کانٛہہ کٲم ٲسِتھ، فضوٗل گژھو نہٕ ٹی وی یس برونٛٹھ کنہِ دربٕدر گژھٕنۍ، موبایلس سۭتۍ گِنٛدٕنۍ۔ ہفتن پتہٕ گژھِ یوٗتاہ مُمکِن سپدِ تیوٗتاہ جلد کرٕنۍ کوٗشش آرام ترٛاونس۔ وجعلنا لیلکم سباتا، کیازِ یہِ راتھ بنٲو اللہ تعالیٰ ہن آرام خٲطرٕ، والنہار معاشا، دۄہ بنٲوُن کمایہِ خٲطرٕ، زمیٖندٲری خٲطرٕ، باغبٲنی تہٕ مُلازمت خٲطرٕ۔ أمسٕے رب العالمینس کُن بے شمار تعریف، تحمید تہٕ تقدیس۔ بیٚین لفظن اندر، ژٕ چھُکھ اول تہٕ آخر کُنُے، ظاہر تہٕ باطن۔ ژٕ چھُکھ اول تہٕ ٲخر کُنُے ظٲہِر تہٕ باطن، صفت چٲنی چھِ اظہر، کرم کر یا الٰہی۔ یہِ چھُنہٕ شعرٕے یوت، یہِ چھُ گۄڈٕ حدیث۔ فرموو حضرت رسول کریمس، کانٛہہ چیٖز اوس نہٕ تمہِ ساتہٕ ییٚلہِ اوس حضرت اللہ جل۔ کانٛہہ چیٖز روزِ نہٕ مگر روزِ حضرت اللہ۔ لا الہ الا اللہ قبل کل شیء۔ حضرت امیر رحمت اللہ علیہن تہِ ووٚن یہِ اورادِ اندر، لا الہ الا اللہ بعد کل شیء۔ یہِ چھُ قرآن، یہِ چھُ حدیث، یہِ چھُ بزرگانِ دیٖنن ہُنٛد کلام۔ ژٕ چھُکھ اول تہٕ ٲخر کُنُے ظٲہِر تہٕ باطن، صفت چٲنی چھِ اظہر، کرم کر یا الٰہی۔ یہِ ہن چھِ سٲری مانان، مگر یہِ تہِ چھُ مانُن فرشتہٕ، انبیاء یِم، بیٚیہِ یِم اولیاء تِم۔ فرشتہٕ، انبیاء یِم، بیٚیہِ یِم اولیاء تِم۔ برس تل چھی سراسر، کرم کر یا الٰہی۔ برس تل چھی سراسر، کرم کر یا الٰہی۔ یِہوٚے چھُ دربار، بس اکوے دربار۔ یِہنٛدِس دربارس اندر دِلٕچ دھڑکن تُہۍ انان ٲسِو اور ونان ٲسِوس، رۄبا، از کر بیمارن شفا، حٲضِر نٲظِر بیمارن شفا، غٲیب بیمارن شفا۔ رۄبا، از کر سٲنۍ مصیبت دوٗر، سٲنۍ مشکل کر دوٗر۔ رۄبا، دورِ حاضرُک بوٚڑ بارٕ مسلہٕ اکھ، کورٮ۪ن متعلق پریشٲنی، واریاہ سانہِ کورِ، مسلمان کورِ پرارن مٲنٛزِ۔ رۄبا، جلد شیر تِہنٛدۍ سامان، جلد کر تِہنٛدۍ سامان تیار۔ ژےٚ چھی تیار کٔرِتھ، مگر اظہار کر تِم سامان۔ بے اولادن سوز اولاد، سانٮ۪ن شفیق مالٮ۪ن تہٕ ماجن کر مغفرت۔ عالمِ اسلام چہِ پریشٲنی کر دوٗر، سانہِ پریشٲنی کر دوٗر۔ آمین یا رب العالمین۔ امہِ پتہٕ ٲسِن بے شمار درود السلام۔ اللہ تعالیٰ سُنٛد رحمت، برکت، رافت، فضیلت بر ذاتِ اقدسِ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ سون ایمان، تِم چھِ کائناتٕکۍ سردار، مگر اسہِ چھُ حکم تِہُنٛدُے، بلکہ رب العالمین سُنٛد، تُہۍ ٲسۍزیو أہنٛدِ خٲطرٕ منٛگان مزید ہُرٮ۪ر، مزید تھزر، مزید بجر رب العالمینس بذاتِ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِچ اکھ شِک چھِ درود پرُن بار بار، درود سۭتۍ پنُن روح کرُن تازٕ، پنُن دل کرُن تازٕ، پنٕنۍ زٮ۪و تھاوٕنۍ تر، بار بار درود پرنہٕ سۭتۍ حضرت رسول کریمس صلی اللہ علیہ وسلم۔ یِہوٚے چھُ حُبِ نبویُک اکھ اشارٕ اکھ ونہوس، یا اکھ دلیل اکھ ونہوس، حُبِ نبویُک اظہار اکھ ونہوس۔ ییٚلہِ مسلمان اطاعت پتہٕ، فرمان بردٲری پتہٕ، یوٗتاہ أمِس ممکن گژھِ، تیوٗتاہ فرمان بردٲری کرنہٕ پتہٕ بار بار آسہِ درود پران حضرت رسول کریمس صلی اللہ علیہ وآلہ وسلم۔ حضرت ربیعہ بن کعب اسلمی رضی اللہ تعالیٰ عنہ، حضرت ربیعہ بن کعب اسلمی، جلیل القدر صاحب صٲب، مسلم شریفس اندر روایت، أمۍ ییٚمہِ ساتہٕ پننٮ۪ن مشکلاتن ہُنٛد تذکرٕ کوٚر، بیٚیہِ دوٚپُن، مےٚ حض گوٚژھ رفاقت آسُن تُہُنٛد قیامت کہِ دۄہ جنتس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کیٛاہ فرمووُکھ؟ أمِس دِتُکھ نہٕ تٲویٖز یہِ تھاو نٲلۍ، نہ دِتہس پھٔتلہٕ یہِ زٲلۍ زِ، نہ دِتہس کانٛہہ چیٖز، البتہٕ فرموہس، أعني على ذلك بكثرة السجود۔ ژٕ کر مےٚ تعاوُن چانہِ خٲطرٕ یہِ کٲم رۄبس منٛگنہٕ سۭتۍ، بكثرة السجود، نمازو اندر۔ سجدٕ ترٲیِتھ، رکوع کٔرِتھ، یہِ ژٕ یژھان چھُکھ، بہٕ گوٚژھُس جنتس اندر آسُن، با حضرت رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ گٔے اطاعت، گۄڈٕ گٔے فرمان بردٲری، پتہٕ منٛگ ژٕ رب العالمینس بکثرت السجود، کثرت سان سجدٕ ترٛاونہٕ سۭتۍ، یا استعین بالصبر والصلاۃ۔ اکھ کٔرۍ زِ دُنیہکٮ۪ن معاملاتن، مسٲیلن، مشکلاتن اندر صبر، بیٚیہِ ٲسۍ زِ نمازِ سۭتۍ مدد ژھانڈان۔ نماز بنٲوزٮ۪ن پنُن معاون مددگار، نماز بنٲوزٮ۪ن پنُن وسیلہٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ لفظ، یعنی استعین بالصبر والصلاۃ، یہِ چھُ مسلم شریف، باب الصلاۃ، فضل السجود۔ یعنی أمِس فرمووُکھ کثرت سان نماز پرٕنۍ، بیٚیہِ مسٲیلن مشکلاتن اندر صبرس کٲم ہیٚنۍ۔ ییٚلہِ ژٕ یہِ کَرکھ، اطاعت آسی، انشاءاللہ رب العالمین تھایی مےٚ سۭتۍ میٲنِس رفاقتس اندر جنتس اندر۔ رۄبا، اَسہِ تہِ تھٲیزِ شٲمِل، سٲنۍ مٲلۍ ماجہِ، بیٚنہِ بٲے، عزیٖز و اقارب، یار دوست سار۔ بخاری شریف۔ اطاعت کیٛاہ گوٚو؟ فرمان بردٲری کیٛاہ گوٚو؟ اکھ گوٚو زیٚوِ وَنُن، یِتھ چھِ تِتھۍ، توتہِ اُمتی چٲنی۔ نٮ۪ماز پرو نہٕ مگر اُمتی چھی، شفاعت کر۔ زکوٰۃ دِمو نہٕ مگر اُمتی چھی۔ زار گِنٛدو مگر اُمتی چھی۔ شرک کرو مگر اُمتی چھی۔ نہ، تہِ چھُنہٕ معنی۔ بخاری شریف، حدیث نمبر 2363۔ روایت کرن یِہُنٛد مشہوٗر خادم حضرت انس رضی اللہ تعالیٰ عنہ۔ جلیل القدر خادم تہِ، جلیل القدر صحابی تہِ، یہِ سۭتۍ سۭتۍ پوٚکمُت رسول کریمس صلی اللہ علیہ وسلم۔ یِمے کرن روایت، دپان ییٚلہِ مدینہ طیبس اندر شرابُک حکم نٲزِل گوٚو، شراب ہسا چھُ حرام۔ مکس اندر اوس نہٕ یہِ حرام گوٚمُت کینٛہہ۔ وارٕ ٲسۍزیو سمجھان دیٖن۔ مکۃ المکرمس اندر اوس شراب عام۔ پتہٕ ییٚلہِ ہجرت سپدیو، مدینس اندر وٲتۍ رسول کریم صلی اللہ علیہ وسلم، ادٕ آو حکم شرابُک حرام آسُن۔ مکس اندر اوس سورہ بقرہ کٮ۪ن آیاتن اندر، اتھ منٛز چھُ نفع تہِ تہٕ نۄقصان تہِ۔ تی چھُ سورہ بقرہ ونان۔ ہاں، مکس اندر اوس ہے نفع چھُس کم، نۄقصان چھُس زیادٕ۔ یا تمہِ ساتہٕ مہ چیٚیِو ییٚلہِ نٮ۪ماز آسِوٕ پرٕنۍ، یعنی بے ہوشی ہٕنٛدِس حالتس اندر، امہِ ساتہٕ چیٚزیو نہٕ۔ بعضے دوس اتھ تاویل کران اتھ آیس، چھُ سورہ بقرُک آیہِ۔ دپان، ہے، شرک چھُ کانٛہہ کران، مگر وارٕ وارٕ ونہوس۔ دپوس، ادٕ کیٛاہ سا، ژٕ چھُکھ 10 لٹہِ کران دۄہس، پانٛژی لٹہِ کٔرۍ زِ۔ یا فلٲنۍ کٲم چھُکھ رٮ۪تس منٛز کران، وُہٕرۍ پران ختم، یُہُس پٔرۍ زِ، وٕچھو آیندٕ سونٛچو۔ فلٲنۍ چیٖز چھُکھ کران، ژوٗرِم چھُکھ کران، 40 چھُکھ کران، تام ؤنۍہُس کینٛہہ، وارٕ وارٕ سمجھن۔ تِم چھا دٔلیٖل ونان یِہوٚے، ہے، شراب ییٚلہِ حرام گوٚو، گۄڈٕ آو وننہٕ نفع تہِ تہٕ نۄقصان تہِ، پتہٕ آو وننہٕ، ہے، نۄقصان چھُ زیادٕ، پتہٕ آو وننہٕ، لا تقربوا الصلاۃ وانتم سکاریٰ، تمہِ ساتہٕ ٲسۍزیو نہٕ چٮ۪وان، ییٚلہِ نٮ۪ماز ٲسِو، ییٚلہِ تُہۍ بے ہوشی ہٕنٛدِس حالتس اندر ٲسِو۔ یہِ چھِ تِم دٔلیٖل ونان، اتھ تِم ناو کران، یہِ ہسا گٔے حکمتِ عملی، یہِ ہسا گٔے مصلحت۔ مصلحت چھیی نہٕ دیٖنس اندر۔ مےٚ ووٚن تِمن جواب، مےٚ ووٚنُکھ، اہن سا، گوٚو یِتھے پٲٹھۍ شرابُک حُکم نٲزِل، مگر آز چھُ کانٛہہ اِنسان، یہِ چھُنہٕ نٮ۪مازٕے پران۔ یہِ دَپہِ، نٮ۪ماز چھِ آز ضروٗری، أمِس دَپو، اَدٕ کیٛاہ، منٛزٕ منٛزٕ ٲسۍ پران، پتہٕ دَپہوس، وۄنۍ ٲسۍ زٕ وقت پران، پتہٕ دَپہوس، وۄنۍ ٲسۍ ترٛےٚ وقت پران۔ نہ، وۄنۍ یُس لاسٹُک حُکم آو، نٮ۪ماز چھِ فرض، الصلاۃ فرق بین المؤمن والکافر۔ یہِ چھُ مومنس تہٕ کٲفرس درمیان فرق۔ مصلحت چھیی نہٕ شریعتس اندر، حکمت چھِ شریعتس اندر، یعنی کِتھ پٲٹھۍ ونہوس، کِتھ پٲٹھۍ سمجھاوہوس۔ کٹاگریکلی آز اگر اسہِ پرٛژھِ کانٛہہ، شراب چٮ۪موا حض؟ أمِس دپو، ادٕ کیٛاہ چھِ، کمٕے پہن ٲسۍ چٮ۪وان، اتھ منٛز چھُے نۄقصانٕے زیادٕ، نفع چھُے کم۔ أمِس دپو، ہے، داما ٲسۍ چٮ۪وان، مگر نٮ۪مازِ وِزِ ٲسۍ نہٕ چٮ۪وان۔ نہ، آز ییٚلہِ پرٛژھِ اَسہِ یہِ کانٛہہ مسلہٕ، دیٖن چھُ ونان، أمِس ؤنِو، چھُ حرام۔ انما الخمر والمیسر رجس من عمل الشیطان۔ حضرت انس کرن روایت رضی اللہ تعالیٰ عنہ، تی نیرِ ییٚمہِ آیہِ منٛز انشاءاللہ، یہِ تُہۍ بوزان چھِو، ییٚمہِ حدیث منٛز بخاری شریف کہِ۔ حضرت انس دپان، ییٚلہِ مدینس اندر شراب حرام گوٚو، بہٕ اوسُس امہِ ساتہٕ ابو طلحہ انصاری سٕنٛدِس گرس اندر شراب چٮ۪وان۔ اسہِ ٲس مجلسا سجٲمٕژ، ابو طلحہ انصاری سٕنٛدِس گرس اندر ٲسۍ أسۍ شراب چٮ۪وان۔ اما نیٚبرۍ گٔے مُنٲدی، نیٚبرۍ آو کُستام آواز دِنہٕ وول، لوٗکو، شراب کوٚروٕ حرام رب العالمیٖنن۔ یہِ بوٗز اَسہِ کرٛیک۔ دَپان مُنٲدی وَنَن وول اوس وَنان، "ألا إن الخمر قد حرمت، قد حرمت۔" خبردار، ہے مُسلمانو، وارٕ بوٗزِو، شراب آو حرام کرنہٕ۔ اتٮ۪ن اگر ہُہٕنٛز دٔلیٖل آسہِ ہے، ہے وارٕ وارٕ ؤنۍہُس مثلاً، دٔپۍ ہن، یکدما چمو تام بوتلہٕ زٕ چھِ ییٚتٮ۪ن گِلاسس منٛز چھُ تھٲیِتھ، یہِ مۄکلاوو چٮ۪تھ، پتہٕ کرو معلوٗم، نٮ۪بر نیرو۔ حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، یُتھُے سانٮ۪ن کنن اندر یہِ آواز وٲژ، یُس شراب پھِرِتھ اوس گِلاسن اندر، بانن اندر، یہِ چھوٚک اسہِ سورُے داریو کِنۍ۔ بس آرڈر آو، نافذ گوٚو اسلام، وۄنۍ چھُ پننٮ۪ن جسمن پٮ۪ٹھ، پننٮ۪ن عملن اندر نافذ کرُن، مانُن۔ یہِ چھُنہٕ پارلمنٹس پرارُن، پارلمنٹ کر کرِ شرابس متعلق بل پاس، یہِ چھُ حرام۔ یہِ چھُنہٕ اسمبلی پرارُن، اسمبلی وٲلۍ کر ونن ہے شراب گوٚو حرام۔ یہِ چھُنہٕ یتھ پرارُن ہے تیٚلہِ کیازِ بازرس اندر اویلیبل۔ نہ، اتھ چھُنہٕ پرارُن۔ شراب گوٚو حرام، یہِ گوٚو حرام۔ فرماوان، داریو کِنۍ دِتۍ اسہِ تِم نٔٹۍ نارِ دٲرِتھ۔ تیوٗت پوٚک مدیٖنس اندر شراب، مدیٖنہٕ کٮ۪ن گلی کوچن اندر اوس زن سیلاب آمُت۔ ییٚلہِ مُسلمانو بوز شراب کوٚر حرام رب العالمیٖنن، امیُک اعلان کوٚر حضرت رسول کریٖمن۔ أتھۍ چھِ ونان اطاعت، أتھۍ چھِ ونان محبت۔ أتھۍ متعلق چھُ حدیث، "المرء مع من أحب۔" اتھ حدیثس تہِ واریاہ مولوی گڑبڑ کران، تٲویٖل کران۔ دپان، ہے، تِمن ییٚلہِ دپو، یہِ کیازِ چھُو کران؟ ڈیڈِ کیازِ گنٛڈِوٕ؟ فلٲنۍ چیٖز کیازِ؟ دپان، نہ حظ، حدیث چھُنہ، "المرء مع من أحب"۔ ہے، اللہ تعالیٰ تُلہِ تٔمِس، تٔمۍ سۭتۍ محبت آسہِ، یہِ حظ چھُ پوٚز۔ مگر کر؟ ییٚلہِ اطاعت آسٮ۪س، ییٚلہِ اطاعت آسٮ۪س تتھ حُکمس، تِمن احکامن، یِم بیان فرمٲے حضرت رسول کریٖمن صلی اللہ علیہ وسلم۔ اور یِمے لوٗکھ آسن پتہٕ انشاءاللہ شفاعتٕکۍ حقدار۔ یتھ مولوی صٲبن ووٚن، شفاعت زآن برحق ہے با دل و جان، شفاعت زآن برحق ہے با دل و جان، شفاعت تس چھِ یس لگہِ سۭتۍ ایمان، شفاعت تس چھِ یس لگہِ سۭتۍ ایمان۔ رسول اللہ چھُ شافع مومنینن۔ اَسہِ چھُ ایمان، شفاعت کرن وول محمد رسول اللہ۔ مگر کمن؟ رسول اللہ چھُ شافع مومنینن، موحد اہل من، اہل یقینن، موحد اہل من، اہل یقینن چھُ یس یس بدعتن اندر لگن رس، چھُ یس یس بدعتن اندر لگن رس، نہ ہرگز آبِ کوثر آسہِ چوٚن تس، نہ ہرگز آبِ کوثر آسہِ چوٚن تس۔ شفاعت چھِ برحق، وسالت چھِ برحق، مگر کٕہٕنٛدِ خٲطرٕ یِم تتھ لایق پنُن پان بناین۔ اور یہِ شعر تہِ حدیثُک ترجمٲنی۔ آبِ کوثر ییٚلہِ چاوناوان آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، چاوان آسن لوٗکن یِہنٛدِ حق، یہِ منظوٗر آسہِ رب العالمینس، رۄبا آسہِ تھٲیزِ شٲمِل، سانٮ۪ن مالٮ۪ن ماجٮ۪ن شٲمِل۔ جماعتھا یی، یکدم یی پردٕ ترٛاونہٕ، ٹھوٚر کرنہٕ۔ یِم فرماین، ہے، آبِ کوثر، اتٮ۪ن یِم انتظام آسن، ڈیوٹی آسن ملٲیِک، ہے، یِمے چھِ میٲنۍ، ٹھوٚر کیازِ کوٚروٕ؟ یِم دِن جواب، "انک لا تدری ما احدثوا بعدک۔" تۄہہِ نہ حظ چھُنہٕ معلوٗم یِمو کم کم بدعات نوٚورٲے تۄہہِ پتہٕ دیٖنس اندر۔ سُہ ژوٗرِم ٲسِن، 40ہِم ٲسِن، پشوار ٲسِن، وہرٕ وور ٲسِن، ماسوار ٲسِن، سُہ فاتح ٲسِن، سُہ میٖلاد چہِ غلط مجلس ٲسِن، سُہ گٮ۪وَن وان ٲسِن یا بیٚیہِ کانٛہہ چیٖز ٲسِن، إنك لا تدري، تۄہہِ نہ حض چھُنہٕ معلوٗم، ما أحدثوا بعدك، یِمو کیٛاہ کیٛاہ نوٚورٲو تۄہہِ پتہٕ دیٖنس اندر۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے ووٚن مولوی صٲبن، چھُ یس یس بدعتن اندر لگن رس، نہ ہرگز آبِ کوثر آسہِ چوٚن تس۔ اسہِ چٲیِن آبِ کوثر رب العالمین بدست مبارک حضرت رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ حمد و ثنا تہٕ اطاعت تہٕ درود کہِ مختصر اظہار پتہٕ موسمی حالات، سیزن مناسب زون مےٚ، فصل کٹایہِ ہُنٛد وقت، باغو پٮ۪ٹھ میوٕ والنُک وقت۔ اگرچہ اسہِ چھُ 100% پتہ زِ میوٕ والٮ۪ن گوٚو زبردست نۄقصان، یہِ زن أسۍ وٕچھان چھِ میٖڈیہٕکہِ ذٔریعہٕ یا بعضے چشمو تہِ وٕچھان، زبردست نۄقصان گوٚو یِہُس میوٕ والٮ۪ن۔ مگر کانٛہہ چھُکھ نہٕ بدلہٕ دِنہٕ وول سوائے حضرت اللہ جل جلالہ۔ اور اسہِ پزِ تس منٛگُن۔ ییٚلہِ تہِ کُنہِ تہِ قٕسمٕچ مُصیٖبت آسہِ یِوان، انا للہ و انا الیہ راجعون۔ سۭتۍ پزِ اُمید تھاوٕنۍ، رۄبا، ژےٚ زونُتھ مُنٲسِب۔ مُمکِن چھُ یا تہٕ لوٚژرایکھ میٲنۍ گۄناہ، یا تہٕ دیٖہم امیُک زیادٕ بدلہٕ انشاءاللہ۔ ژےٚ یہِ مُنٲسِب زونُتھ، بہٕ چھُس رٲضی۔ مگر ودُن چھُ یِوان۔ ییٚلہِ میٖڈیاہَس پٮ۪ٹھ وٕچھان چھِ کینٛژَن میوٕ والٮ۪ن ہٕنٛدۍ، بلکہِ زیادٕ تعداد چھُ سُے، 70% میوٕ والٮ۪ن گوٚو نۄقصان، مگر تِم مہٕ روٗزِن نا اُمید رب العالمیٖنَس سٕنٛدِ دربار۔ زٲنِن یہِ اوس تٔمۍ سٕے، اگر 2 ؤری برونٛٹھ تٔمۍ اَسہِ یوٗت دیُت باغس، 10 لچھ دِتِن، 8 لچھ دِتِن، کُنہِ ؤری گوٚو نۄقصان تہِ۔ یہِ کٔرِن قبوٗل بالصبر والصلاة، بالصبر والصلاة، صبر کرنہٕ سۭتۍ، بیٚیہِ نماز قٲیِم کرنہٕ سۭتۍ۔ مگر یِمن وۄنۍ اللہ تعالیٰ ہن برکت کٔر، سُہ تہِ چھُ کینٛہہ پٔرسنٹیج۔ یِمن اللہ تعالیٰ ہن برکت کٔر، چاہے باغہٕ والٮ۪ن یا دانہِ والٮ۪ن یا ڈوٗنۍ والٮ۪ن یا بیٚین، تِم کٔرِن امِچ حق ادٲیی ادا۔ تِمن یتھ اندر اللہ تعالیٰ سُنٛد حصہٕ چھُ، بلکہِ کٔرِن بیٚیہِ ہن امہِ لحاظہٕ، تِم وٕچھِن بیٚیِس ہمسایس کُن، رشتہٕ دارس کُن، یارس دوستس کُن، تٔمِس گوٚو یوٗت نۄقصان، مےٚ دیُت توتہِ اللہ تعالیٰ ہن یوٗت۔ تِمن پزِ زیادٕ شُکر گُزٲری کرٕنۍ۔ اوے زون مےٚ مُنٲسِب تھوڑا کرو عُشرس متعلق آز بیان۔ یعنی تِم میوٕ، سُہ فصل، سُہ دانہِ، تِم ڈوٗنۍ یا بیٚیہِ غلہٕ جات یِم ییٚتہِ نیران چھِ، تَمِچ حق ادٲیی کیٛاہ چھِ اللہ تعالیٰ سٕنٛدِس دربارس اندر؟ یہِ چھُ سورہ توبٕچ آیت، آیت نمبر 34۔ مگر گۄڈٕ ونان اللہ تعالیٰ اتھ آیتس اندر، یعنی عشر زکوٰۃ کہِ مسلہٕ برونٛٹھ، ان کثیرا من الاحبار والرہبان۔ سورہ توبہ، آیت نمبر 34، وٕچھُن گژھِ گرِ۔ ان کثیرا من الاحبار والرہبان لیاکلون اموال الناس بالباطل ویصدون عن سبیل اللہ۔ بے شک واریاہ پیٖر تہٕ درویش کھٮ۪وان لوٗکن ہُنٛد مال بالباطل ٹاڈ کٔرِتھ، بیٚیہِ چھِکھ دوٗرٕ راوان اللہ تعالیٰ سٕنٛزو وتو نِش۔ مےٚ چھُ برونٛہہ تہِ اَکہِ دۄہ کرتام یہِ عرض کوٚرمُت، ییٚتھۍ علاقس اندر، گامُک ناو وننہٕ، أکِس شخصس خانٛدر، بعضے ہیٚکہِ روٗد تہِ ٲسِتھ، بعضے ہیٚکہِ تاپھ تہِ ٲسِتھ، اللہ تعالیٰ سٕنٛدِ منشا مُطابق۔ اَمہِ پتہٕ اوٚن یِمو پیٖر گۄڈَے اکھ زٕ دۄہ برونٛٹھ، مگر اللہ تعالیٰ سُنٛد جلال، پیٖر چھُ ہیٚرِ کنہِ بِہِتھ، زبردست بٲرِش لٲجِن، زبردست بٲرِش لٲجِن، تھکھٕے چھُنہٕ گژھان۔ گرُک خاندار، گرٕ واجِنۍ گٔے ودان ودان پیٖر صٲبس۔ کاش سجدٕ ترٛایہِ ہن در دربارِ حضرت اللہ ودان ودان، مانہِ ہے رب العالمین۔ ہٮ۪کان چھُس نہٕ، مےٚ تہِ ترٛوو اوترٕ، ضروٗرت پیٚیَم، قنوٗت پوٚرُم، سجدٕ ترٛوومس ودان ودان، مونُن انشاءاللہ۔ مانان چھُ رب العالمین۔ اگر نہٕ مانہِ ہے تہِ، توتہِ روزِ ہے سونُے، وَلہٕ سا اَمیُک بدلہٕ رَٹو أسۍ قیامت کہِ دۄہ۔ یہِ گژھِ اَمی یقیٖنہٕ سان۔ اکھ گوٚو کُنہِ وظیٖفس پٮ۪ٹھ عمل کرٕنۍ، تجربہ، آزمٲیش، ہے، فلٲنۍ دوٚپ مےٚ وظیٖفہٕ، بہٕ پرٕ، وٕچھو گژھِ۔ نہ، بالیقین، یہِ گژھو أسۍ مانٕنۍ، کرٕنۍ یقیٖنہٕ سان۔ خانٛدرٕ والٮ۪ن لٲجِن بٲرِش، یہِ چھُ زٕ ترٛےٚ ؤری پرٛون واقعہ۔ پیٖر صٲب ہیٚرٕ کَنۍ، دۄنوَے خاندار خاندارِنۍ گٔے ودان ودان، أمۍ ترٛٲو دٔج، أمۍ ترٛٲو ٹوٗپۍ، روٗدَس گوٚو نہٕ تھکھ کِہیٖنۍ۔ پتہٕ دوٚپُس، "نہ حظ پیٖر صٲب، یہِ کیٛازِ؟" دوٚپنکھ، "مےٚ دوٚپ، آز چھُ موسم گرم، روٗدٕ ہنا تہِ گژھِ آلنٕچ، شہجار گژھِ روزُن۔" تِمے چھِنہ ییٚمہِ آیِکۍ مصداق، "إن كثيرا من الأحبار والرهبان ليأكلون أموال الناس بالباطل ويصدون عن سبيل الله۔" واریاہ پیٖر تہٕ درویش لوٗکن ہُنٛد مال ہڑپ کران، اپُز ؤنۍ ؤنۍ ٹرن ہٕنٛدِس بُنیادس پٮ۪ٹھ، اور یہِ مال کھٮ۪تھ چھُکھ بیٚیہِ دوٗرٕ راوان رب العالمینس نِش۔ اے کاش یہِ ونہِ ہے جٲیز، اگر تٔمِس عقلہِ آسہِ ہے نہٕ ناش گوٚمُت، دپہِ ہے، "ہے، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ، یہِ چھُ اللہ تعالیٰ سٕنٛدِس دربارس اندر، کم از کم بچہِ ہٮ۪س پنُن ایمان۔" مگر تٔمۍ بنوو پنُن پان شریٖک رب العالمینس۔ دوٚپنکھ، "ہے، مےٚ دوٚپ، ٹھنڈی گژھِ آسٕنۍ، آز چھُ زیادٕ گرم، تھوڑا گژھِ رٔجلی تہِ آسٕنۍ۔" إن كثيرا من الأحبار والرهبان ليأكلون أموال الناس بالباطل ويصدون عن سبيل الله۔ تِمن لوٗکن ہٕنٛدِ خٲطرٕ۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، یُس مےٚ مضموٗن چھُ آز، والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله۔ بیٚیہِ حظ یِم لوٗکھ جمع چھِ کران مال و دولت، سۄن، چٲنۍ، نقد، جنس۔ ٹھیٖک گوٚو، سوٗزِن اللہ تعالیٰ ہن، اللہ تعالیٰ سوٗزِن مُسلمانن حلال پٲٹھۍ واریاہ مال، پتہٕ دِنکھ حق ادٲیی امیُک خرٕچ کرنُک اللہ تعالیٰ سٕنٛزن وتن اندر، مگر خرچاوان چھِنہٕ، ولا ينفقونها في سبيل الله، امہِ منٛزٕ نہ چھِ کڑان اللہ تعالیٰ سُنٛد حصہٕ یا امہِ علاوٕ نفلی حصہٕ۔ تِمن کیٛاہ ؤنِو؟ قرآن ونان، فبشرهم بعذاب أليم۔ تِمن دِ حظ بڑِ عذابٕچ خبر یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم لوٗکھ دولت کمٲیِتھ امِچ حق ادٲیی چھِنہٕ کران، پننِس وقتس پٮ۪ٹھ نقدس نقدی اندر، غلہ جاتن بیٚیِس حسابس اندر، تِمن دِیِو حظ بڑِ عذابٕچ اطلاع تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ دولت ییٚمِس آیہِ، سُہ پٔرِن شُکُر۔ ییٚمِس سوز اللہ تعالیٰ ہن، برکت کٔرِن، شُکُر کٔرِن، مگر فضوٗل خرچن اندر مہ کٔرِن ضایع۔ فضوٗل خرچن اندر مہ کٔرِن۔ تُہۍ تہِ چھِو ونان، تُہۍ تہِ چھِو وٕچھان، مگر بہٕ یُس وٕچھان چھُس تُہنٛدِ کھۄتہٕ زیادٕ، واریاہ زیادتی گژھان۔ فضوٗل خرچن اندر، خانٛدرٕ کِس موقعس پٮ۪ٹھ، بیٚین مواقعن پٮ۪ٹھ مُسلمان حضرات واریاہ زیادتی کران۔ اگر سوزاو اللہ تعالیٰ ہن، کاش یہِ گژھِ ہے خداے سٕنٛزن وتن اندر یی ہے تقسیٖم کرنہٕ، رب العالمین سٕنٛزن وتن اندر آسہِ ہے بٲگراونہٕ یِوان، استعمال کرنہٕ یِوان، رب العالمین سُنٛد شُکُر آسہِ ہن کران۔ بیٚیِس جایہِ سورہ بقرہس اندر اللہ تعالیٰ فرمان، مثل الذين ينفقون أموالهم في سبيل الله۔ تِمن لوٗکن ہٕنٛز مثال، یِم پنُن مال، چاہے عُشرِ کِس رنگس اندر، زکوٰۃ کِس رنگس اندر، عام خیرات کِس رنگس اندر بٲگراوان چھِ اللہ تعالیٰ سٕنٛزن وتن اندر، كمثل حبة أنبتت سبع سنابل۔ تمہِ دانٕچ مثال، یُس اکھ پھوٚل أسۍ ووان، بعضے اتھ ستھ ہیٚلۍ نیران، اکھ ہیوٚل نیران، أکِس ہیٚلِس کۭتیاہ دانہٕ آسان، بُنیٲدی آسان اکھ پھوٚل لوٚگمُت۔ یِہوٚے مثال چھِ تِمن لوٗکن ہٕنٛز، تِمن لوٗکن ہٕنٛز یِم اللہ تعالیٰ سٕنٛزِ وتہِ اندر خرچاین۔ اکھ جان افسر سمکھیو مےٚ اکہِ دۄہ۔ أمِس آو اسلام آباد کُے اکھ بوٚڑ مۄہنیوٗ کلام کرنہِ ڈی سی آفسس اندر۔ تھوڑا ووٚننس ییٚمہِ آیہِ، بہٕ اوسُس کمہِ تام کامہِ تتٮ۪ن بِہِتھ، بہٕ حظ چھُس فلٲنۍ، بہٕ گوس، یوٗت چھُم دُکان، یوٗت چھُم فلٲنۍ چیٖز۔ یہِ ووٚتھُس یورٕ ناو ہٮ۪تھ، مےٚ تہِ چھُ پتہ ناو وننہٕ تۄہہِ۔ دوٚپنس، ہے یارا، یِمن دُکانن ہُنٛد ژےٚ یہِ تذکرٕ کوٚرُتھ، یوٗت ژٕ یژھان چھُکھ مےٚ دباو ترٛاوُن پننہِ پراپرٹی ہُنٛد، مےٚ چھُ اکھ ژوٗنٛٹھۍ کُج، تتھ چھُ امہِ کھۄتہٕ زیادٕ نیران۔ مےٚ تھی ووٚننس، بہٕ چھُس سُلطٲنی گواہ۔ دوٚپنس، مےٚ چھُ اکھ ژوٗنٛٹھۍ کُج، تتھ چھُ ؤریس اندر امہِ کھۄتہٕ زیادٕ نیران، یوٗت ژٕ مےٚ تھٮ۪کان چھُکھ۔ یہِ ژٕ مےٚ چھُکھ تھٮ۪کان، تہِ کر شُکر امیُک بیان رب العالمینس، بیٚیہِ کر امِچ حق ادٲیی۔ اصل کتھ چھِ حق ادٲیی امِچ کر۔ تی فرماوان رب العالمین سورہ توبہ کِس اتھ آیس اندر، سورہ توبہ کِس اتھ آیس اندر، یِم لوٗکھ اللہ تعالیٰ سٕنٛزن وتن اندر چھِنہٕ خرچاوان، ییٚلہِ سوٗزمُت آسٮ۪کھ رب العالمینن، فبشرهم بعذاب أليم۔ تِمن دِیِو حض خبر بڑِ عذابٕچ یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ زکاتُک حُکم گوٚو نٲزِل، فرض آو کرنہٕ، امہِ ساتہٕ آو وننہٕ، خذ من أموالهم صدقة تطهرهم وتزكيهم بها۔ اکھ گوٚو یِمن مٔنٛگِو حض، یِمن رٔٹِو حض۔ الفاظ چھُ قرآنِ مجیٖد، خذ من أموالهم، یِمن ہیٚیِو، یِمن ہیٚیِو۔ اگر اِنکار کرن، زورٕ ہیٚیِو۔ اوے زون مےٚ مُنٲسِب، یاد پاوہوکھ۔ أسۍ ہٮ۪کہوکھ نہٕ زورٕ ہٮ۪تھ کینٛہہ، البتہٕ یاد پاوہوکھ۔ یِمن برکت کٔر اللہ تعالیٰ ہن باغہٕ کِس رنگس اندر، زمیٖندٲری ہٕنٛدِس رنگس اندر۔ اور امیُک بوٚڑ مسلہٕ کیٛاہ چھُ؟ صدقة، یہِ حض چھُ یِہنٛدِ خٲطرٕ خٲرات۔ یہِ چھُ یِہنٛدِ طرفہٕ خٲرات۔ تطهرهم، یُس یِمن پاک کرِ، یُس یِمن صاف کرِ، وتزكيهم، پاکیزٕ بنایکھ، بها، امہِ خٲرات دِنہٕ سۭتۍ۔ دیُتمُت رۄبن، خرچاوو تنزن وتن اندر، مگر سون نیرٮ۪س یہِ فٲیدٕ، اسہِ کرِ امہِ سۭتۍ صاف پاک حضرت اللہ جل جلالہ جل شانہ۔ مگر وۄنۍ حض ییٚلہِ یِم دِن، اسہِ چھُ دارالعلوم پرٛاران، بہٕ چھُس عرض کران زمیٖندار باین، توٚملہٕ کِس یا نقدٕ کِس رنگس اندر، دانہِ نہٕ کینٛہہ، یِمن درٛاو دہ خٲر ہیوٚر ہیوٚر، یِمن تمیُک یہِ وضاحت وٕنۍ، یِمن یہِ فرض بنیو، تِم خرچٲیِن امہِ منٛزٕ سُہ حصہٕ۔ دارالعلومس چھِ اکھ ہتھ تہٕ کینٛہہ انسان اسہِ صبح شام غذا کھٮ۪وان۔ تُہۍ کٔرِو پانے انداز، 700 بچہِ بیٚیہِ سٹاف امیُک، یِمن کوتاہ آسہِ صبح شام توٚمُل لگان؟ یِہوٚے چھُ اسہِ پٮ۪وان بلیک ریٹس اندر انُن۔ اگر ذرا بر توجہ کرن، اگر ذرا بر توجہ کرن، زمیٖندار بٲے، باغہٕ وٲلۍ، شاید پیٚیہِ نہٕ اسہِ تیٚلہِ مٔلۍ ہیوٚن کینٛہہ ییٖتِس بٔڑِس علاقس اندر۔ اکھ لۄکُٹ ادارٕ اکھ یہِ دارالعلوم، امہِ پتہٕ پیٚیہِ اسہِ یِہنٛدِ خٲطرٕ بلیک ہیوٚن مٔلۍ۔ یہِ کتھ، اتھ متعلق پرٛژھنا اسہِ رب العالمین۔ کیا کھیل سمجھا ہے لوگوں نے، کیا کھیل سمجھا ہے لوگوں نے شریعت کو، ایثار کی جنبش سے کوہسار ہلا دیں گے، ایثار کی جنبش سے کوہسار ہلا دیں گے۔ اگر اسہِ سمجھ یی امِچ حق ادٲیی کۭژاہ ضروٗری چھِ، تِمن دوستن، یِمن نصابس یہِ واتہِ، ییٚلہِ حض یِم وۄنۍ تۄہہِ دِن، وصل علیہم، تیٚلہِ حض کٔرۍزیوکھ دعا، یا رسول اللہ۔ کیٛاہ چھُ دیٖن اَسہِ ہیٚچھناوان؟ یِمو دِژ، حق ادٲیی کٔرٕکھ، فرض اوسُکھ یہِ دیُن، نکھٕ وولُکھ، مگر ژٕ حض کٔرۍزٮ۪کھ دعا، تُہۍ حض کٔرۍزیو یِہنٛدِ خٲطرٕ دعا، وصل علیہم، یِہنٛدِ خٲطرٕ کٔرۍزیو دعا، ان صلاتک، ان صلاتک لہم، ان صلاتک سکن لہم، تُہنٛدِ دعا کرنہٕ سۭتۍ گژھِ یِمن اطمینان حٲصِل۔ تُہۍ ییٚلہِ یِمن دعا کٔرِو، یِمن حض واتہِ فٲیدٕ تَمہِ سۭتۍ، یا رسول اللہ۔ زکاتٕچ، عشرٕچ اہمیت کرن بیان اتھ آیس اندر حضرت اللہ۔ بیٚیِس جایہِ تۄہہِ بوٗزمُت سورہ آل عمرانس اندر، لن تنالوا البر حتى تنفقوا مما تحبون۔ لن تنالوا البر حتى تنفقوا مما تحبون۔ تُہۍ وٲتِو نہٕ نیکی ہٕنٛدِس تہس، نیکی ہٕنٛدِس سنجرس، یوٚتتھ تام نہٕ تُہۍ تہِ کٔرِو خرٕچ، یوٚتَتھ تام نہٕ تہِ کٔرِو خرٕچ، یہِ تۄہہِ ٹوٹھ آسِوٕ۔ باغہٕ والٮ۪ن یِمن برکت کٔر اللہ تعالیٰ۔ ہاں، تِتھۍ تہِ مےٚ کوٚر تَمیُک تذکرٕ گۄڈَے، بیٚیہِ کوٚرُم دُعا تہِ تِہِنٛدِ خٲطرٕ۔ تِمن نہٕ، مگر یِمن برکت کٔر۔ بعضے دَپان، اَتھ حظ یَپٲرۍ یُس پَکان، تٔمِس چھُس بہٕ ژوٗنٛٹھۍ سیرا دِوان۔ یہِ گوٚو نہٕ زکوٰۃ دیُن کینٛہہ، یہِ گوٚو نہٕ صدقہٕ دیُن کینٛہہ۔ خٲراتُک ثواب چھُس، مگر اَمہِ سۭتۍ فرض نکھٕ وَسہِ نہٕ کینٛہہ۔ یہِ چھُ میٖنِتھ توٗلِتھ کَڑُن۔ اَمیُک تذکرٕ تۄہہِ وٕنۍ بوٗزِو، کم از کم 20 پیٹٮ۪ن پیٖٹ یا تَمیُک قۭمَتھ۔ اتٮ۪ن فرماوان اللہ تعالیٰ، "لن تنالوا البر حتى تنفقوا مما تحبون۔" باغہٕ والیو، یِمن برکت کٔروٕ رب العالمیٖنن، یِنہٕ گِرا مال دِیِو، پیوٚو روٗدٕ سۭتۍ پتھر تہٕ وَلہٕ یِہوٚے والو نکھٕ۔ اصلہٕ منٛزٕ یہِ تۄہہِ ٹوٹھ آسِوٕ پننہِ خٲطرٕ، سُے دِیِو در دربارِ حضرتِ اللہ جل جلالہ جل شانہ۔ بخاری شریف کِس کتاب التفسیرس اندر چھُ امہِ آیہِ کہِ حوالہٕ دپان، ییٚلہِ یہِ نٲزِل گوٚو رسوٗلِ کریٖمس صلی اللہ علیہ وسلم، "لن تنالوا البر حتى تنفقوا"، ییٚلہِ یہِ آیہِ گوٚو نٲزِل، ابو طلحہ رضی اللہ تعالیٰ عنہن بوٗز، یہِ آو جل جل در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آیہِ حظ گوٚو نٲزِل تۄہہِ راتھ۔ اہن حظ۔ دوٚپُن، بہٕ حظ اوسُس گرِ مشورٕ کران گرٕ واجنہِ سۭتۍ، سونٛچان اوسُس، مےٚ حظ چھُ تمام پراپرٹی منٛز ٹوٹھ فلٲنۍ جایہِ ہُنٛد باغہٕ ٹُکرٕ، بہٕ حظ چھُس یہِ وقف کران یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتٮ۪ن تۄہہِ خۄش چھُو تتٮ۪ن کٔرِو خرٕچ۔ یہِ چھُس بہٕ وقف کران رۄبہٕ سٕنٛدِ خٲطرٕ تُہنٛدِ ذٔریعہٕ۔ ییٚتٮ۪ن تۄہہِ یہِ بکار لگہِ، تتٮ۪ن کٔرِو حظ تُہۍ یہِ خرٕچ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اور یِہوٚے حال اوس بیٚین صحابن متعلق تہِ۔ ییٚمہِ ساتہٕ تِمو یہِ آیے کریم بوٗز، عمل گٔے یِہوٚے، عمل گٔے یِہوٚے۔ بیٚیہِ برابر یہِ واتہِ، کمی نہٕ اَتھ کَرٕنۍ کینٛہہ، برابر تیٖژ ہن دِنۍ، ییٖژ ہن شوٗبہِ۔ آز تہِ چھِنہٕ نا اُمیدی، بہٕ چھُس نہٕ ہرگز نا اُمید، بہٕ ہٮ۪کہٕ نہٕ زٕہٕنۍ یہِ ؤنِتھ دِوان چھِنہٕ، واریاہ چھِ دِوان، برابر چھِ دِوان، علاوٕ چھِ دِوان۔ میٛانٮ۪ن نظرن اندر تہِ بیٚیہِ دوس تہِ آسن یِمن بہٕ زانہٕ، بلکہِ وَنہٕ بہٕ تۄہہِ اکھ یہِ تہِ خۄشخبری تہِ چھِ یہِ۔ مےٚ کوٚر اوترٕ أکۍ دوستن فون اسلام آباد نٮ۪بر۔ دوٚپُن، بہٕ حظ چھُس یژھان 250 کنال زٔمیٖن ژےٚ وقف کرٕنۍ۔ 250 کنال زٔمیٖن۔ البتہٕ یہِ چھُ اکھ بوٚڑ پروجیکٹ، بہٕ چھُس نہٕ تیوٗت بیکل، بہٕ دَپَس اَدٕ کیٛاہ صُبحن بناوو کاکد۔ مےٚ دوٚپُس، ہے، یہِ چھَنہٕ لۄکٕٹ کَتھ کینٛہہ یہِ ژٕ وَنان چھُکھ، یہِ ہیٚکہِ نہٕ کانٛہہ لۄکٕٹ تنظیٖم چلٲیِتھ چھِ، میون دِفاع ہیٚکہِ نہٕ یہِ چلٲیِتھ کینٛہہ، بلکہِ ہُم تہِ ہیٚکن نہٕ چلٲیِتھ۔ یہِ چھُ اکھ عظیٖم پروجیکٹ، 250 کنال زٔمیٖن۔ دوٚپُن، وَلہٕ حظ، پَکھ حظ، عدالتَس منٛز کَرو کاغذ، أکِس جایہِ ہُنٛد تذکرٕ کوٚرُن۔ مگر یہِ چھُ عظیٖم پروجیکٹ، نیت تٔمِس بڑٕ رٕژ۔ دوٚپُن، بہٕ حظ چھُس یژھان وادی اندر گوٚژھ بوٚڑ بارٕ کینسر ہسپتال بنُن۔ مگر یہِ چھُ کرورن ہُنٛد پروجیکٹ، یہِ ہیٚکہِ نہٕ لۄکٕٹ تنظیٖم اکھ بنٲیِتھ، یِم نہٕ رۄپیس کرور ہیٚکن ؤریَس خرچٲیِتھ، تِم کتہِ انن 20 کرور رۄپیہِ؟ البتہٕ مےٚ کوٚر نہٕ انکار تہِ وُنہِ تٔمِس کینٛہہ، تٔمِس مٔنٛج مےٚ کینٛہہ مۄہلت۔ مُمکِن چھُ بہٕ کرٕ سِول سوسایٹی اندر کینٛژن دوستن سۭتۍ رٲبطہٕ، بلا امتیاز، بلا امتیاز تنظیٖم، سِول سوسایٹی ہٕنٛدٮ۪ن صاحبِ ثروتن سۭتۍ، دٲنِشورن سۭتۍ، وکلاہن سۭتۍ، بڑٮ۪ن افسرن سۭتۍ، یِم مسلمان آسن، توحید پرست آسن، تِمن سۭتۍ کتھ کرنہٕ پتہٕ اگر مےٚ اطمینان ترٛوو رب العالمیٖنن، مُمکِن چھُ بہٕ کرٕ تٔمِس اوکے، فی الحال چھُم نہٕ کوٚرمُت۔ مےٚ دوٚپُس، نسا، یہِ چھُ بوٚڑ بارٕ پروجیکٹ اکھ۔ یہِ چھُس یتھ تناظرس اندر بہٕ ونان، وٕنکٮ۪ن تہِ چھِ یِتھۍ لوٗکھ موٗجوٗد۔ اور لُکن چھِ نظرٕ۔ تٔمۍ ووٚن دۄن ژۄن ہُنٛد ناو، تِمن مُتعلق ؤنِن بڑٕ غلیظ الفاظ، بہٕ نہ حظ ہٮ۪کہٕ تِمن دِتھ۔ اگر حظ ژٕ رٹکھ امِچ ذمہٕ دٲری، بہٕ حظ کرٕ یہِ وقف۔ 250 کنال زٔمیٖن، 250 کنال زٔمیٖن۔ یہِ پیوٚم ییٚمہِ حدیث کِس تناظرس اندر یاد کہِ وٕنکٮ۪ن تہِ چھِ، نہیں اقبال نا امید، نہیں اقبال نا امید، اپنی کشت ویراں سے ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی۔ اگر دانشور یِن برونٛٹھ کُن، اہل علم یِن برونٛٹھ کُن، وکلا، بٔڑۍ افسر، صاحب ثروت، زمیٖندار یِن برونٛٹھ کُن، یہِ کُس بوٚڑ کتھ چھِ؟ بوٚڑ پروجیکٹ بنہِ 20-25 کرورن ہُنٛد، ییٚلہِ یتھ گٔے اَسہِ 10-20 کرور رۄپیہِ خرٕچ آز تام، بنہِ انشاءاللہ۔ مگر ییٚلہِ سول سوسایٹی پٮ۪ٹھ امِچ آفر یی تہٕ ادٕ ہٮ۪کہٕ بہٕ امیُک کانٛہہ باقٲعدٕ اعلان کٔرِتھ۔ بہرحال، بہٕ اوسُس کران عشرس متعلق تذکرٕ۔ سورہ بقرہس اندر، الذين آمنوا وعملوا الصالحات وأقاموا الصلاة وآتوا الزكاة۔ یِم لوٗکھ ایمان اننہٕ پتہٕ اعمال صالح کرن، نماز قٲیِم کرن، نماز پرن۔ نماز قٲیِم کرُن گوٚو نماز پرن، اتھ تہِ چھُ تٲویٖل کران أکۍ لُکھ۔ گۄڈٕ کیٛاہ گژھِ آسُن اسلٲمی نظام، پتہٕ کرو نماز قٲیِم۔ اتھ کیٛاہ چھُ؟ نماز چھِ پرٕنۍ، یہِ چھُ فرض۔ نماز کرن قٲیِم، زکوٰۃ دِن، یہِ ہٮ۪کو أسۍ محلہٕ وایز تہِ کٔرِتھ، گامہٕ وایز تہِ کٔرِتھ، گوٚژھ آسُن۔ بیت المال گوٚژھ پرٛٮ۪تھ گامس اندر آسُن۔ اسہِ کیٛازِ یی ہے کۄپوارِ پٮ۪ٹھ یور سٲیِل یا اسلام آبادُک سٲیِل کیٛازِ گژھِ ہے ورمُل؟ اگر أسۍ پننٮ۪ن مقامن اندر یہِ عشر الزکوٰۃ یا بیٚیہِ صدقات و خیرات تِمن ادارن تہِ دِمو، یِم اتھ دیانت دٲری سان استعمال آسن کران۔ مےٚ چھنہٕ کانٛہہ کمزوری وننس اندر۔ أکۍ عزیزن پرُس ووٚنمُت، ہے، زکوٰۃ نہ لگہِ تنظیٖمس تہٕ نہ لگہِ دارالعلومس، مگر پانہٕ کران کٲم تتہِ، امہِ کُے کھٮ۪وان تنخواہ۔ اگر یہِ لگہِ نہٕ، تیٚلہِ کیٛازِ تٔتۍ کٲم کرٕنۍ تہٕ امیُک تنخواہ کھیوٚن؟ یہِ کیٛاہ منطقہ؟ یہِ چھُ میانہِ عقلہِ نٮ۪بر، میانہِ علمہِ نٮ۪بر، میانہِ سمجھِ نٮ۪بر۔ زکوٰۃ چھُ دیُن اور تِمن جاین دِیِو ییٚتٮ۪ن تۄہہِ اطمینان آسہِ، اہن سا، اَتہِ چھُ ایٖماندٲری سان خرٕچ گژھان۔ نماز کٔرِو قٲیِم، زکوٰۃ دِیِو، لهم أجرهم عند ربهم، تِمن حض دی اللہ تعالیٰ امیُک اجر عظیٖم۔ زکوٰۃ دِنہٕ والٮ۪ن، عُشُر دِنہٕ والٮ۪ن، ییٚلہِ نصابس واتٮ۪کھ تی تمیُک تذکرٕ برونٛٹھ پہن اللہ تعالیٰ کرن بیان، وویل للمشرکین لا یاتون الزکاة وهم بالآخرة هم کافرون۔ افسوس ٲسِن، ویل ٲسِن تِمن اہلِ شرکن یِم زن زکوٰۃ چھِنہٕ دِوان، انکار چھِ کران زکوٰۃس اور بیٚیہِ چھِ منکرین امِکۍ۔ اوے کوٚر حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہن جہاد، دوٚپُن، کرٕ بہٕ تِمن لوٗکن سۭتۍ یِم نہٕ زکوٰۃ برابر دِن، یِم نہٕ عُشُر برابر دِن۔ خطبہٕ ہیوٚتُن اَنٛد واتُن، مگر أکِس لفظس کرٕ گۄڈَے وضاحت۔ زکوٰۃس چھُ شرط کُنہِ پراپرٹی ؤری تۄہہِ نِش گژھنس۔ ییٚلہِ یہِ ؤریَس روزِ بچت تۄہہِ نِش، تٔتھۍ چھُ زکوٰۃ۔ عُشرس چھُنہٕ ؤری شرط کینٛہہ۔ عُشرس چھُ وآتوا حقہ یوم حصادہ۔ کُلیو پٮ۪ٹھ ووٚتھ، تۄہہِ کُنوُ، یہِ دِیِو۔ اگر کانٛہہ فصل ؤریَس منٛز دۄیہِ لٹہِ تہِ آسہِ نیران، ییٚتہِ چھِنہٕ نیران، نیران چھُ کُنہِ کُنہِ جایہِ تِلہٕ گۄگُل وغیرہ۔ اگر کانٛہہ فصل دۄیہِ لٹہِ تہِ آسہِ ؤریَس منٛز نیران، تَتھ چھُ دۄنوَیی لٹہِ دیُن۔ یہِ چھُ فرق ہۄکھ زکوٰۃس تہٕ یَتھ عُشرس، یعنی غلہٕ جاتن متعلق۔ یِتھَے پٲٹھۍ چھُ نصاب تَتھ تہِ متعلق، تَمہِ خٲطرٕ تہِ متعین، اور ییٚمہِ عُشرٕ خٲطرٕ تہِ، وهم بالآخرة هم کافرون۔ افسوس کوٚر تِہنٛدِ خٲطرٕ، ویل کوٚر تِہنٛدِ خٲطرٕ بیان۔ اللہ تعالیٰ ہن یِم نماز چھِ پران مگر زکوٰۃ دِن نہٕ، عُشُر کرن نہٕ ادا، ییٚلہِ اللہ تعالیٰ ہن آسن تِم اتھ لایق بنٲومٕتۍ۔ بخاری شریف، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ دپان، عُشرس اندر چھِ یِوان سٲری باغات، تجارت، اگر یہِ ادا کرو نہٕ، اگر امِچ حق ادٲیی کرو نہٕ، باغن ہٕنٛز، زٔمیٖنہِ ہٕنٛز، وضاحت یی شاید بیٚیِس جمعہس اندر، چاہے سُہ ڈوٗنۍ فصل آسہِ، تِلہٕ گۄگُل آسہِ، دالہٕ آسن، مۄنٛگ آسہِ، رازما آسہِ، مکٲے آسہِ، مگر شرط چھُس ییٚلہِ نصابس یہِ واتہِ، یعنی کم کھۄتہٕ کم 10 کھٲر ییٚلہِ آسن، اگر کٲنٛسہِ ژورے کھٲر درٛایہِ، تٔمِس چھُنہٕ زکوٰۃ فرض اتھ کینٛہہ۔ بعضے چھُو تۄہہِ کانٛہہ مولوی صٲب دَپان، ہے، اگر منٹُے درٛاس، اکھ مۄٹھ تُلِن، نہ، یہِ چھُنہٕ فرض کینٛہہ۔ البتہ خٲرات کہِ نیتہِ اگر دی، نفلہٕ کہِ نیتہِ اگر دی سُہ، نصاب کم تہِ آسٮ۪س درٛامُت، نفلہٕ کہِ نیتہِ دی، اسلام انکار کرٮ۪س نہٕ۔ اگر نہٕ دی، یہِ چھُنہٕ موردِ الزام کینٛہہ، مگر اگر أمِس برابر درٛاو، پتہٕ دیُتُن نہٕ، تیٚلہِ چھُ یہِ موردِ الزام۔ تیٚلہِ چھُ یہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر یی أمِس اتھ پٮ۪ٹھ پکڑ کرنہٕ۔ کنز العمال، حدیث کتابہِ ہُنٛد ناو، عبادہ بن صامت رضی اللہ تعالیٰ عنہ فرماوان، اگر حق ادٲیی کٔرٕن نہٕ، یِہوے مال یِیَس قیامت کہِ دۄہ اننہٕ، اتھ مالس بنن کھٔرۍ سرف، گنجے سانپ چھُ اتھ اردو والیو لیوٗکھمُت، گنجے سانپ، کھٔرۍ سرف بنن اور یِمے ٹۄپناین أمِس۔ زانٛہہ کٔرٕتھ نہٕ شُکر گُزٲری، برابر تہِ درٛاوٕے، رۄچھُکھ تہِ اللہ تعالیٰ ہن مُصیبتو نِش، مگر حق ادٲیی کٔرٕتھ نہٕ۔ سُہ تھوٚوُتھ أتھۍ پٮ۪ٹھ، اَپٲرۍ اوس کانٛہہ پکان، بہٕ اوسَس ژوٗنٛٹھا دِوان، ہتہٕ حظ اَپٲرۍ ٲسۍ کانٛہہ، تٔمِس حظ دِم ڈوٗنۍ ہلم دیُتمَس۔ یہِ گوٚو خٲرات دیُتتھس، صدقہٕ کوٚرُتھ، مگر زکوٰۃ، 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 عُشُر، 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 یُس امہِ خٲطرٕ فرض کوٚر رب العالمینن بذریعہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ مسلم شریفٕچ روایت، مسلم شریفٕچ روایت، فرماوان رسول اللہ صلی اللہ علیہ وسلم، "أمرت أن أقاتل الناس"، مےٚ کوٚر حکم رب العالمینن، لوٗکن سۭتۍ لڑ حظ، لوٗکن سۭتۍ کر حظ لڑٲے، کوٚتام؟ "حتى يشهدوا أن لا إله إلا الله"۔ لوٗکن سۭتۍ لڑ حظ، یِم سمجھاوُکھ لا الہ الا اللہ، توحید ون، مجلس اندر، نکاح مجلس اندر، تعزیتس اندر، دکانس پٮ۪ٹھ بِہِتھ، دفترس اندر بِہِتھ، ییٚمہِ ساتہٕ ژےٚ فرصتٕکۍ وقت آسنی، ژٕ روز توحیدٕچ آبیٲری کران۔ یہِ کوٚرُے حکم حضرت رسول کریمن سۭتۍ۔ بیٚیہِ، "وأن محمدا رسول الله"۔ لُکن سۭتۍ لڑ حظ، یِم مٲنٛجراوُکھ جناب حضرت محمد صلی اللہ علیہ وسلم چھِ رب العالمین سٕنٛدۍ رسول۔ مگر افسوس، ظٲلم حکمران، I love Muhammad, مےٚ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ پٮ۪ٹھ یی FIR ژٹنہٕ، اتھ پٮ۪ٹھ یِن سزا دِنہٕ، اتھ پٮ۪ٹھ یی تکلیف واتناونہٕ مُسلمانن۔ یہِ چھِ سانہِ ایٖمانٕچ وَس۔ اسہِ چھُ ٹوٹھ رب العالمینس پتہٕ آسُن گژھِ عیال خٲطرٕ، پننہِ زُوٕ خٲطرٕ۔ یہِ گژھو أسۍ لوٗکن ونٕنۍ، مُسلماننٕے یوت نہٕ، تِمن یِم اتھ مُنکر چھِ، تِم گژھوکھ سمجھاوٕنۍ، تُہۍ چھِو نہٕ زانان اسہِ کوتاہ ٹوٹھ چھُ، سون سرمایہِ چھُ جناب محمد رسول اللہ۔ خوٗنس چھِ گرٛٮ۪کھ لگان، مگر کٔرِتھ کیٛاہ ہٮ۪کو یتھ ظُلم و ستمہٕ کِس دورس اندر؟ کٔرِتھ ہٮ۪کو نہٕ کِہیٖنۍ، مگر زٮ۪و کرو استعمال، یہِ وننس گژھو نہٕ کھوژٕنۍ، یہِ گژھو لیکھٕنۍ، یہِ گژھو ٹویٹ کرٕنۍ، یہِ گژھو پرٕنۍ، یہِ گژھو ونٕنۍ۔ اسہِ چھُ خۄدایس پتہٕ ٹوٹھ کائناتس اندر جناب محمد رسول اللہ، اور یُس یِہُنٛد دُشمن، سُہ چھُ سون دُشمن، سُہ چھُ خۄداے سُنٛد دُشمن۔ تٔمِس سۭتۍ لڑنُک آو اسہِ حُکم کرنہٕ از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا أن الحمد لله۔